مسلمانو، أسۍ سٲری چھِ زانان، اَسہِ چھِ سٮ۪ٹھاہ زیادٕ محبت آلِ رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ اہلِ بیتن سۭتۍ محبت کرُن چھُ ایمانُک حصہٕ، مسلمانو۔ کاش، کاش ہم سے سنا ہوتا، کاش ہماری سنی ہوتی تو آپ ہمارے زبان سے اہل بیت کی محبت کے بارے میں بہت کچھ سن سکتے تھے۔ کاش آپ نے کہا ہوتا۔ مسلمانو، اہلِ بیتن ہُنٛد محبت چھُ سانہِ ایمانُک حصہٕ، لیکن یاد گژھِ تھاوُن مسلمانو، أسۍ چھِنہٕ کٲنٛسہِ ہٕنٛدِس محبتس اندر غلوُک شکار۔ غلو چھُ حرام۔ أسۍ اپناوو تِمے تعلیٖمِ مبارک یِم زن رۄبن کٔرۍ نٲزِل اور یِم زن بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ أسۍ سٲری چھِ زانان سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز شخصیت چھِ عظیٖم، اہلِ بیتن ہٕنٛز شخصیات چھِ عظیٖم، رضوان اللہ علیہم اجمعین۔ تِمن ہیٚکہِ نہٕ دُنیاہُک کانٛہہ انسان مقابلہٕ کٔرِتھ۔ اور اسہِ سارنٕے گژھِ محبت آسُن الحمدللہ، ثم الحمدللہ، اسہِ چھُ سٮ۪ٹھاہ زیادٕ محبت اہلِ بیتن رضوان اللہ علیہم اجمعینن ہُنٛد۔ یہِ چھُ ایمانُک حصہٕ۔ اور أسۍ چھِ زانان، یُس زن سیدنا حسین رضی اللہ تعالیٰ عنہ شہید آیہِ کرنہٕ، واریاہ زیادٕ ظٲلمانہٕ اندازس اندر کٔرِکھ شہید۔ سٮ۪ٹھاہ ظُلمہٕ زیادتی آیہِ کرنہٕ، أسۍ سٲری چھِ یہِ زانان۔ مسلمانو، سیدنا حسین رضی اللہ تعالیٰ عنہس متعلق چھِ أسۍ زانان، تِمن کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، "ہما ریحانتای من الدنیا"، فرمووُکھ، ہے، یِم حسن حسین، یِم زٕ لختِ جگر چھِ دُنیاہس اندر پوش، پھوٗل، گۄلاب جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یہِ چھِ عظمت سیدنا حسن حسین رضی اللہ عنہما۔ یہِ چھِ عظمت۔ أسۍ چھِ زانان کہِ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان سنن ابن ماجہ کہِ حوالہٕ، فرمووُکھ، "الحسن والحسین سیدا شباب اہل الجنہ"۔ فرمووُکھ حسن رضی اللہ عنہ، حسین رضی اللہ تعالیٰ عنہ چھِ دُنیاہس اندر تہِ مےٚ پوش زٕ، گۄلاب، پھوٗل، لیکن یِم چھِ اہلِ جنتن سردار، جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار چھِ سیدنا حسن رضی اللہ تعالیٰ عنہ، سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ مسلمانو، بیٚیہِ جایہِ کوٚر نبی رحمت صلی اللہ علیہ وسلم ہا بیان، فرمووُکھ، یا اللہ، یِمن دۄن لختِ جگرن سۭتۍ چھِ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یا اللہ، تُہۍ تہِ کٔرِو یِمن سۭتۍ محبت۔ اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز خٲہِش وٕچھِو، خٲہِش مبارک۔ سٮ۪ٹھاہ زیادٕ محبت ٲسۍ کران کٕمن سۭتۍ؟ حسن حسین، حسنین رضی اللہ عنہما ہن سۭتۍ۔ گوٚو، مسلمانن کوٗتاہ محبت گژھِ یِمن ہُنٛد آسُن۔ مسلمانو، أسۍ چھِ زانان، ییٚلہِ تِم شہیٖد آیہِ کرنہٕ، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ غم۔ یہِ چھُ نیچرل، یہِ چھُ فطری۔ اور ییٚمِس نہٕ اِہِنٛدِ شہادتُک غم آسہِ، یِم کٔرِکھ واریاہ ظٲلمانہٕ اندازس اندر شہیٖد، اَمیُک گژھِ انسانس غم آسُن۔ مسلمانو، لیکن غم ہونا اور غم منانا، ان میں بہت زیادہ فرق ہے۔ فرق گژھِ ملحوظ نظر تھاوٕنۍ۔ غم چھُ، یہِ چھُ نیچرل، یہِ چھُ فطری چیٖز، اَتھ پٮ۪ٹھ چھُنہٕ اِنسانَس کنٹرول، اور اَسہِ گژھِ آسُن غم۔ کیٛازِ؟ اَسہِ چھُ ٹٲٹھۍ، اَسہِ چھُ محبت آلِ رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ لیکن غم چھُنہٕ مناوُن، یہِ چھُنہٕ دیٖن کینٛہہ۔ اہلِ باطل یِم زن مناوان چھِ، رافض وغیرہ یا کانٛہہ تہِ طبقہٕ یِم زن مناوان چھِ، مسلمانو، جب شین کا اثر سین پہ ہوتا ہے، پھر ہمیں یہی باطل پرستی دکھائی دیتی ہے، پھر ہمیں ایسی باطل پرستی کا سامنا کرنا پڑتا ہے، پھر کھلے عام شرک اکبر کے مرتکب لوگ ہو رہے ہیں۔ ہمیں دیکھنا پڑتا ہے یہ اثر کیا ہے، یہ رافضیت کا اثر ہے سنی مسلمانوں پہ۔ ورنہ ہم سے سنو، ہم سے سنو عظمت آل رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہم جانتے ہیں، ہم جانتے ہیں ان کی عظمت، ہم ان کی طرف متوجہ تھے، ہیں اور رہیں گے۔ ہمیں ان سے ذاتی طور پہ محبت تھی، عملی طور پہ بھی محبت تھی، ہے اور رہے گی انشاءاللہ الرحمن۔ تمام تعریف، حمد و ثنا، شکر تس خالق کائنات، مالک ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، یُس تمام کائناتُک کُن تہٕ یکتا معبود برحق، معبود حقیقی چھُ، یُس کُن تہٕ یکتا تمام کائناتُک، تمام مخلوقاتن ہُنٛد تدبیر کرن وول چھُ، حاجت روا چھُ، مشکل کشا چھُ، یُس کائناتس قائم تھاون وول چھُ۔ اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس معلم کائنات، رہبر کامل، مرشد اعظم، سید الاولین والآخرین، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، رحمت للعالمین، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے، پننِس مغفرتس اندر جاے۔ آمین یا رب العالمین۔ أسۍ سٲری چھِ زانان زِ پٔتمِس جمعہس منٛز کریٛاے اَسہِ تھوڑا لب کُشٲیی سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ اور سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہس متعلق۔ أسۍ پاو تھوڑا یاد، پتہٕ کرو أسۍ انشاء اللہ الرحمن لب کُشٲیی تھوڑا ماہِ محرمس متعلق۔ گۄڈٕنیُک چیٖز زِ اَسہِ وَنیٛاو نبی رحمت صلی اللہ علیہ وسلم ہاو تھوٚو ابو بکر صدیق رضی اللہ تعالیٰ عنہس ناو عبداللہ رضی اللہ عنہ۔ اور یِمن اوس لقب صدیق اور بیٚیہِ اوس بیٛاکھ لقب عتیق، یعنی نارِ جہنم کہِ نارٕ نِش آزاد کردٕ شخصیت۔ دوٚیِم چیٖز زِ تمام انبیاہن پتہٕ علیہم الصلوۃ والسلامن پتہٕ چھِ بہتریٖن افضل شخصیت سیدنا ابو بکر صدیق رضی اللہ عنہ۔ ترٛیٚیِم چیٖز زِ نبی رحمت صلی اللہ علیہ وسلمس ساروی کھۄتہٕ زیادٕ صحبت کہِ ذٔریعہٕ اور مال کہِ ذٔریعہٕ ساروی کھۄتہٕ زیادٕ مدد کرن وٲلۍ، احسان کرن وٲلۍ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ژوٗرِم چیٖز زِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دعوتس پٮ۪ٹھ گۄڈٕنِچ شخصیت تصدیق کرن، قبول کرن سوالہٕ بغٲر۔ پوٗنٛژِم چیٖز زِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد یارِ خاص، جگری یار سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ شیٚیِم چیٖز زِ نبی اکرم صلی اللہ علیہ وسلم سٮ۪ٹھاہ زیادٕ پیار، ماے تہٕ محبت کران، سٮ۪ٹھاہ زیادٕ ٹوٹھ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور سٔتِم چیٖز زِ سلسلۃ النسب، شجرۂ نسب چھُ میلان سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہس نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ۔ مختصر چھُس بہٕ وَنان۔ اَمہِ پتہٕ وَنیٛاو اَسہِ سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہس متعلق کینٛژھا۔ گۄڈٕنیُک چیٖز زِ عمر رضی اللہ تعالیٰ عنہس ٲس کنیت ابو حفص رضی اللہ تعالیٰ عنہ اور لقب اوس فاروق رضی اللہ تعالیٰ عنہ۔ دوٚیِم چیٖز زِ نبی رحمت صلی اللہ علیہ وسلم ہاو مۄنگ دعا اللہ رب العزتس سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِ ہدایتہٕ خٲطرٕ، اسلام قبول کرنہٕ خٲطرٕ، ایمان اننہٕ خٲطرٕ۔ ترٛیٚیِم چیٖز، نبی رحمت صلی اللہ علیہ وسلم ہاو فرمو زِ اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، تِم آسہِ ہن عمر بن خطاب رضی اللہ تعالیٰ عنہ، لیکن مےٚ پتہٕ چھُنہٕ کٕہٕنۍ تہِ نبی۔ ژوٗرِم چیٖز زِ مسلمانو عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛزِ رایہِ مطابق کوٚر واریاہے لٹہِ اللہ رب العزتن کلام اللہ نٲزِل، قرآن حکیم نٲزِل۔ پوٗنٛژِم چیٖز، نبی رحمت صلی اللہ علیہ وسلم ہا فرمو، إن الله جعل الحق على قلب عمر ولسانه۔ فرمووُکھ کہِ اللہ رب العزتن کوٚر عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس دِلس پٮ۪ٹھ اور زبٲنہِ پٮ۪ٹھ حق جٲری۔ شیٚیِم چیٖز مسلمانو، سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ اوس فتنن مقابل اکھ بوٚڑ بارٕ بند دروازٕ۔ اور سٔتِم چیٖز کہِ عمر رضی اللہ تعالیٰ عنہ اوس، یِمن ٲسۍ رسول اللہ صلی اللہ علیہ وسلم بیٚیہِ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ رٲضۍ اور یِہُنٛد نسب، یعنی عمر رضی اللہ تعالیٰ عنہ سُنٛد شجرِ نسب تہِ چھُ میلان نبی رحمت صلی اللہ علیہ وسلم ہس سۭتۍ۔ گوٚو، اَسہِ توٚر تھوڑا فِکرِ، بیٚیہِ اوس غرض یُتُے کہِ کۭژاہ بجہِ حیثیت چھِ اسلامس اندر سیدنا ابا بکر صدیق اور سیدنا عمر فاروق رضی اللہ عنہما۔ مسلمانو، أسۍ کرو وۄنۍ لب کُشٲیی تھوڑا ماہِ محرمس پٮ۪ٹھ۔ خطبہ مسنونس اندر کٔر مےٚ آیتِ بینات تلاوت سورۃ التوبہٕچ، یہِ آسہِ لگ بگ سارنٕے یاد۔ اللہ رب العزت چھُ فرمان، إن عدة الشهور عند الله 12 شهرا في كتاب الله، کہِ ہے بے شک اللہ رب العزت سٕنٛدِ دربار چھِ رٮ۪تن ہُنٛد تعداد 12، یعنی اللہ تعالیٰ سٕنٛزِ کِتابہِ اندر، لوح محفوظس اندر۔ یوم خلق السماوات والارض، یہِ چھُ تَمہِ دۄہ پٮ۪ٹھَے ییٚمہِ دۄہ اللہ رب العزتن آسمان تہٕ زٔمیٖن پٲدٕ کوٚر، بنوو۔ منها أربعة حرم، اور یِمن رٮ۪تن اندر چھُ ژور عظمت وٲلۍ رٮ۪تھ، حرمت وٲلۍ رٮ۪تھ، مقام تہٕ مرتب تھاون وٲلۍ رٮ۪تھ۔ ذلك الدين القيم، بس یِہوٚے چھُ، رۄب فرمان، یِہوٚے چھُ صحیح مضبوٗط دیٖن۔ فلا تظلموا فيهن أنفسكم، پس تُہۍ مہٕ کٔرِو پننٮ۪ن پانن پٮ۪ٹھ یِمن رٮ۪تن اندر ظُلم زیادتی کینٛہہ۔ گوٚو، اَسہِ چھِ فِکرِ تران، عظمت وٲلۍ رٮ۪تھ چھِ ژور کٔرمٕتۍ بیان اللہ رب العزتن پننِس کلامِ حکیٖمس اندر۔ مسلمانو، ماہِ محرم چھِ اَسہِ سارنٕے پتہ، یہِ چھُ اسلٲمی ؤریُک گۄڈٕنیُک رٮ۪تھ۔ معنی گوٚو، ییٚلہِ أسۍ اَتھ محرمس اندر دٲخل چھِ گژھان، سانہِ زندگی ہُنٛد اکھ ؤری چھُ اختتام سپدان اور اکھ ؤری چھِ أسۍ نزدیٖک موتس سپدان۔ یہِ گژھِ انسانس، مسلمانس احساس آسُن، یہِ گژھِ اَسہِ یاد آسُن۔ اور مسلمانو، کیازِ ووٚن رۄبِ کائناتن یِمن رٮ۪تن ہٕنٛز عظمت زٲنِو، یِم چھِ حرمت وٲلۍ رٮ۪تھ، تِکیازِ یِمن رٮ۪تن اندر چھِ بُرٲیی اگر انسان کرِ، رۄب بچٲیِن، سۄ چھِ یِوان بڑاونہٕ، اور اگر اعمالِ صالحات کرِ، نیک عمل کرِ، امیُک اجر و ثواب تہِ چھُ یِوان بڑاونہٕ۔ بُرٲیی ہُنٛد گۄناہ چھُ بڑاونہٕ یِوان، اعمالِ صالحاتن ہُنٛد ثواب تہِ چھُ یِوان بڑاونہٕ۔ گوٚو، اَسہِ پزِ خیال تھاوُن۔ مسلمانو، صحیح بخاری کتاب التفسیر، حدیث نمبر چھُ 3610۔ راوی چھُ ابو بکر رضی اللہ تعالیٰ عنہ، فرماوان، ثلاث متوالیات، کہِ یِم ژورن رٮ۪تن متعلق، یِمن منٛز ہسا چھِ ترٛےٚ رٮ۪تھ پَے در پَے یِوان۔ اکھ گوٚو ذی القعدہ و ذی الحجۃ والمحرم و رجب المضر۔ یعنی اکھ گوٚو ذی القعدہ، ذی الحجہ تہٕ محرم، یِم چھِ پَے در پَے ترٛےٚ رٮ۪تھ یِوان۔ بیٛاکھ گوٚو رجب المضر۔ مسلمانو، یُس یہِ ژوٗرِم رٮ۪تھ آو بیان کرُن، رجب المضر، اتھ آو أکِس خاص قبیلس سۭتۍ نسبت دِنہٕ یا منسوٗب کرنہٕ قبیلے مضرس سۭتۍ، کیازِ یہِ قبیلہٕ اوس سٮ۪ٹھاہ زیادٕ عربس اندر، سٮ۪ٹھاہ زیادٕ اوس یہِ حرمت زانان، عظمت زانان اور احترام کران اتھ رجب رٮ۪تس، یُس زن عظمت وول رٮ۪تھ چھُ۔ تمے کوٚر اسلامن تہِ یِمنٕے کُن، أتھۍ قبیلس کُن منسوٗب یہِ رٮ۪تھ۔ گوٚو، یِم ٲسۍ، أسۍ چھِ ونان دورِ جاہلیتس اندر، تتھ اندر ٲسۍ یِمن یہِ خیال، یِم ٲسۍ امیُک احترام کران، امیُک احترام سمجھان۔ گوٚو، مسلمانو، اسہِ تہِ پزِ یِمن رٮ۪تن ہُنٛد احترام سمجھُن، احترام کرُن۔ ماہِ محرم چھُ اسلٲمی کیلنڈرُک گۄڈٕنیُک رٮ۪تھ، یہِ چھِ أسۍ سٲری زانان۔ واقعہ ہجرتٕے چھِ اسلٲمی کیلنڈرٕچ بُنیاد، امہِ موٗجوٗب کہِ حق تہٕ بٲطلس درمیان فرق کرن واجیٚنۍ چھِ ہجرت۔ سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہ چھُ یہِ فرمان، فتح الباری، شرح صحیح البخاریَس اندر۔ اسلٲمی تحریٖکُک شُمار چھُ مدینۃ النبی صلی اللہ علیہ وسلم کہِ ہجرت کہِ ؤریہِ سپدان۔ ہجری سنُک یہِ شروٗعات چھُ سیدنا عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتس اندر گژھان، 16 یا 17 ہجری اندر۔ مُسلمان گژھِ پنٕنۍ تواریٖخ یاد تھاوُن۔ ماہِ محرمٕچ یُس زن عظمت چھِ، یہِ چھِ عیاں۔ ماہِ محرمٕے چھُ سُہ عظمت وول تہٕ حرمت وول رٮ۪تھ مُسلمانو، یتھ اندر ہجرت کرنُک پلان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ محرمس اندرٕے کوٚرُکھ یہِ پلان، ہجرت چھِ کرٕنۍ۔ اور پتہٕ گٔے یہِ ہجرت ربیع الاولس اندر۔ مُسلمانو، تمام قوم چھِ دُنیاہس اندر پنٕنۍ دۄہ، تٲریٖخ، رٮ۪تھ، ؤری مُختٔلِف طریٖقس اندر شروٗع کران اور مُختٔلِف طریٖقس اندر امیُک اختتام کران۔ مگر مُسلمانن نِش چھُ، اسہِ تمامن نِش چھُ دۄہ تہِ، تٲریٖخ تہِ، رٮ۪تھ تہِ، ؤری تہِ، امیُک چھُ اکھ مُکمل نظام۔ اور مُسلمانو، ییٚلہِ اتھ نظامس چھُ انسان سنان، انسان چھُ حیران سپدان۔ اتھ منٛز چھِ بٔڑ بارٕ حکمت۔ کیازِ أسۍ چھِ وٕچھان کہِ سون رٮ۪تھ چھُ شروٗع گژھان ژٔنٛدرس پٮ۪ٹھ، یہِ چھُ ڈِپٮ۪نٛڈ کران، سورُے دارمدار تھاوان ژٔنٛدرس پٮ۪ٹھ۔ سون رٮ۪تھ چھُ نتہٕ یی 29 نتہٕ یی 30، 28 تہٕ 31 چھُنہٕ یِوان، یہِ گژھِ یاد تھاوُن مُسلمان۔ اور اتھ منٛز چھِ حکمت یہِ تہِ، یُس زن یہِ قمری رٮ۪تھ چھُ آسان، عباداتن ہٕنٛز ادائیگی چھِ اسہِ مُختٔلِف مواقعن پٮ۪ٹھ یِوان ادا کرنہٕ۔ اور ییٚلہِ انسان چھُ مُختٔلِف رٮ۪تن منٛز عبادت انجام دِوان، امیُک ذوق و شوق چھُ بڑان۔ اور امہِ سۭتۍ چھُ أکِس مُسلمان سٕنٛدِس دِلس اندر یہِ احساس پٲدٕ سپدان کہِ اگر یہِ عبادت، یِم زن عبادات اسہِ چھِ اسلامس اندر، مثال نماز چھِ آلریڈی، روزٕ چھِ، اگر ہسا یہِ روزٕ دٲری ماہِ رمضان چھُ گرمی ہٕنٛدِس موسمس اندر یِوان، اور یِوان چھُ، اسہِ سارنٕے پتہ، پرٛٮ۪تھ کُنہِ رٮ۪تس اندر چھُ ماہِ رمضان یِوان۔ ییٚلہِ گرمی ہٕنٛدِس رٮ۪تس اندر چھُ یِوان، امہِ ساتہٕ چھُ سٲنِس دِلس اندر اکھ اہم احساس اُجاگر گژھان، پٲدٕ سپدان۔ سُہ گوٚو یِہوٚے کہِ ییٚلہِ أسۍ روزدر چھِ آسان، أسۍ چھِ آسان تریشہِ ہتۍ، بۄچھِ ہتۍ، اور اسہِ چھُ احساس گژھان کہِ ہے، یِم زن دُنیہٕکۍ غریٖب طبقٕکۍ لوٗکھ آسن، کمزور طبقٕکۍ لوٗکھ آسن، اور یِمن نہٕ یہِ غذا آسہِ موٗجوٗد کینٛہہ، یِمن نہٕ زیادٕ رِزق آسہِ موٗجوٗد کینٛہہ، تِمن ہُنٛد حال کیٛاہ آسہِ اتھ گرمی ہٕنٛدِس موسمس منٛز آسان؟ گوٚو، اکھ حکمت چھِ یہِ تہِ کہِ رۄبن کیٛازِ تھوٚو یہِ عبادات پرٛٮ۪تھ کُنہِ رٮ۪تس اندر، تاکہِ مُسلمانن ہٕنٛدٮ۪ن دِلن اندر گژھِ یہِ احساس اُجاگر، أسۍ سمجھو تِہنٛز حالت، یِمن زن رزقس اندر تنگی چھِ، کمی چھِ، اور یِم زن واریاہ زیادٕ شدتٕچ گرمی چھِ برداشت کران۔ تِتھے پٲٹھۍ چھُ مُسلمان تہِ اتھ رٮ۪تس اندر، گرمی ہٕنٛدِس موسمس اندر شدتٕچ گرمی برداشت کران۔ یہِ چھُ اکھ احساس، اکھ ہمدردی مُسلمانن تہٕ انسانن تٔعی، انسانن متعلق۔ مُسلمانو، أسۍ تھاوو وۄنۍ یاد گۄڈنِچ کٲم، گۄڈنیُک چیٖز یُس زن ماہِ محرمُک اسہِ بُنیٲدی گۄڈنیُک پیغام چھُ، سُہ چھُ کہِ پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ، گۄڈنیُک درس چھُ یِہوٚے، پرٛٮ۪تھ کانٛہہ مُسلمان گژھِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز ہجرتُک واقعہ یاد تھاوُن کہِ ہجرت کِتھ پٲٹھۍ گٔے، امیُک پلان کر سپدیو، کیازِ گٔے ہجرت، کمن مواقعن منٛز گٔے ہجرت، اور کم اسباب تہٕ کم سبب، کم وجوہات بنے ہجرت کرنہٕ خٲطرٕ گٔے مجبوٗر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کۄس پریشٲنی گٔے اور کم مصائب تہٕ مشکلات آیہِ درپیش سٲنِس اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمان گژھِ ہجرت پرٕنۍ، ہیٚچھُن، عملاوٕنۍ۔ یہِ چھُ گۄڈنیُک درس ماہِ محرمُک۔ ماہِ محرمس اندرٕے گوٚو پلان۔ یہِ چھُ گۄڈنیُک درس۔ دوٚیِم مُسلمانو، عاشورہ یُس چھُ، 10 محرم یُس چھُ، اتھ چھِ سٮ۪ٹھاہ زیادٕ فضیلت۔ أسۍ سٲری چھِ زانان زِ اللہ رب العزتن چھُ 10 ماہِ محرم عاشورہ کہِ دۄہے حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن نجات دیُتمُت فرعونس تہٕ تہنٛدِس ظٲلِم فوجس نِش۔ اور غرقِ آب چھُن فرعون تہٕ أمۍ سُنٛد فوج کوٚرمُت، لیکن نجات چھُن دیُتمُت موسیٰ علیہ الصلوۃ والسلامس تہٕ تہنٛدِس قومس۔ یہِ گٔے دوٚیِم فضیلت۔ یہِ چھِ فضیلت ماہِ محرمس اتھ 10 محرمس، یعنی عاشوراہس۔ اور مسلمانو، امہِ وجہ نہٕ کینٛہہ، اسہِ چھِ واریاہ غلط فہمی، تھوڑا کرٕ بہٕ ازالہٕ شاگردانہ الفاظن اندر۔ امہِ وجہ نہٕ کینٛہہ کہِ 10 محرم عاشورہ کہِ دۄہ آیہِ سیدنا حسین بن ابی طالب رضی اللہ عنہما سٕنٛز شہادت پیش۔ یہِ چھُ برحق، اتھ چھُنہٕ انکار کران۔ مسلمانو، أسۍ سٲری چھِ زانان، اسہِ چھِ سٮ۪ٹھاہ زیادٕ محبت آلِ رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ اہلِ بیتن سۭتۍ محبت کرُن چھُ ایمانُک حصہٕ، مسلمان۔ کاش، کاش ہم سے سنا ہوتا، کاش ہماری سنی ہوتی تو آپ ہمارے زبان سے اہل بیت کی محبت کے بارے میں بہت کچھ سن سکتے تھے۔ کاش آپ نے کہا ہوتا۔ مسلمانو، اہلِ بیتن ہُنٛد محبت چھُ سانہِ ایمانُک حصہٕ، لیکن یاد گژھِ تھاوُن مسلمانو، أسۍ چھِنہٕ کٲنٛسہِ ہٕنٛدِس محبتس اندر غلوُک شکار۔ غلو چھُ حرام۔ أسۍ اپناوو تِمے تعلیٖمِ مبارک یِم زن رۄبن کٔرۍ نٲزِل اور یِم زن بیان کٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ أسۍ سٲری چھِ زانان سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز شخصیت چھِ عظیٖم، اہلِ بیتن ہٕنٛز شخصیات چھِ عظیٖم، رضوان اللہ علیہم اجمعین۔ تِمن ہیٚکہِ نہٕ دُنیاہُک کانٛہہ انسان مقابلہٕ کٔرِتھ۔ اور اسہِ سارنٕے گژھِ محبت آسُن الحمدللہ، ثم الحمدللہ۔ اسہِ چھُ سٮ۪ٹھاہ زیادٕ محبت اہلِ بیتن رضوان اللہ علیہم اجمعینن ہُنٛد۔ یہِ چھُ ایمانُک حصہٕ۔ اور أسۍ چھِ زانان، یُس زن سیدنا حسین رضی اللہ تعالیٰ عنہ شہید آیہِ کرنہٕ، واریاہ زیادٕ ظٲلمانہٕ اندازس اندر کٔرِکھ شہید۔ سٮ۪ٹھاہ ظُلم زیادتی آیہِ کرنہٕ، أسۍ سٲری چھِ یہِ زانان۔ مسلمانو، سیدنا حسین رضی اللہ تعالیٰ عنہس متعلق چھِ أسۍ زانان، تِمن کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، "ہما ریحانتای من الدنیا"، فرمووُکھ، ہے، یِم حسن حسین، یِم زٕ لختِ جگر چھِ دُنیاہس اندر پوش، پھوٗل، گۄلاب جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یہِ چھِ عظمت سیدنا حسن حسین رضی اللہ عنہما۔ یہِ چھِ عظمت۔ أسۍ چھِ زانان کہِ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان سنن ابن ماجہ کہِ حوالہٕ، فرمووُکھ، "الحسن والحسین سیدا شباب اہل الجنہ"۔ فرمووُکھ حسن رضی اللہ عنہ، حسین رضی اللہ تعالیٰ عنہ چھِ دُنیاہس اندر تہِ مےٚ پوش زٕ، گۄلاب، پھوٗل، لیکن یِم چھِ اہلِ جنتن سردار، جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار چھِ سیدنا حسن رضی اللہ تعالیٰ عنہ، سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ مسلمانو، بیٚیہِ جایہِ کوٚر نبی رحمت صلی اللہ علیہ وسلم ہا بیان، فرمووُکھ، یا اللہ، یِمن دۄن لختِ جگرن سۭتۍ چھِ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یا اللہ، تُہۍ تہِ کٔرِو یِمن سۭتۍ محبت۔ اللہ اکبر۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز خواہش وٕچھِو، خواہش مبارک۔ سٮ۪ٹھاہ زیادٕ محبت ٲسۍ کران کٕمن سۭتۍ؟ حسن حسین، حسنین رضی اللہ عنہما ہن سۭتۍ۔ گوٚو، مسلمان کوٗتاہ محبت گژھِ یِمن ہُنٛد آسُن۔ مسلمانو، أسۍ چھِ زانان، ییٚلہِ تِم شہیٖد آیہِ کرنہٕ، اَسہِ چھُ سٮ۪ٹھاہ زیادٕ غم۔ یہِ چھُ نیچرل، یہِ چھُ فطری۔ اور ییٚمِس نہٕ اِہِنٛدِ شہادتُک غم آسہِ، یِم کٔرِکھ واریاہ ظٲلمانہٕ اندازس اندر شہیٖد، اَمیُک گژھِ انسانس غم آسُن۔ مسلمانو، لیکن غم ہونا اور غم منانا، ان میں بہت زیادہ فرق ہے۔ فرق گژھِ ملحوظ نظر تھاوٕنۍ۔ غم چھُ، یہِ چھُ نیچرل، یہِ چھُ فطری چیٖز، اَتھ پٮ۪ٹھ چھُنہٕ اِنسانَس کنٹرول۔ اور اَسہِ گژھِ آسُن غم، کیٛازِ اَسہِ چھُ ٹٲٹھۍ، اَسہِ چھُ محبت آلِ رسول صلی اللہ علیہ وسلم ہن سۭتۍ۔ لیکن غم چھُنہٕ مناوُن، یہِ چھُنہٕ دیٖن کینٛہہ۔ اہلِ باطل یِم زن مناوان چھِ، رافض وغیرہ یا کانٛہہ تہِ طبقہٕ یِم زن مناوان چھِ، مسلمانو، جب شین کا اثر سین پہ ہوتا ہے، پھر ہمیں یہی باطل پرستی دکھائی دیتی ہے، پھر ہمیں ایسی باطل پرستی کا سامنا کرنا پڑتا ہے، پھر کھلے عام شرک اکبر کے مرتکب لوگ ہو رہے ہیں۔ ہمیں دیکھنا پڑتا ہے۔ یہ اثر کیا ہے؟ یہ رافضیت کا اثر ہے سنی مسلمانوں پہ۔ ورنہ ہم سے سنو، ہم سے سنو عظمت آل رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہم جانتے ہیں، ہم جانتے ہیں ان کی عظمت، ہم ان کی طرف متوجہ تھے، ہیں اور رہیں گے۔ ہمیں ان سے ذاتی طور پہ محبت تھی، عملی طور پہ بھی محبت تھی، ہے اور رہے گی انشاءاللہ الرحمن۔ ہم یہ ببانگِ دہل اعلان کرتے ہیں، لیکن یاد رکھنا چاہیے مسلمانوں کو، اگر مسلمانوں نے ایک پورشن پڑھا ہے کوئن کا، اس کوئن کا دوسرا پورشن بھی ملحوظ نظر رکھنا ضروری ہے، نہایت ضروری ہے۔ أسۍ چھِ زانان، سیدنا حسین رضی اللہ تعالیٰ عنہ آیہِ واریاہ غلط طریٖقس منٛز شہادتس واتناونہٕ، واریاہ ظلم زیادتی آیہِ کرنہٕ۔ اور مسلمانوں، ہمیں یہ بھی یاد رکھنا چاہیے، جو سیدنا حسین رضی اللہ تعالیٰ عنہ کے قتل میں، شہادت میں جو بھی ملوث تھا یا اس کی شہادت پہ بالکل خوش تھے یا کسی بھی طریقے سے معاون و مددگار تھے، ہم ان پہ لعنت بھیجتے ہیں اور ان پہ لعنت بھیجتا ہے اللہ رب العزت۔ یُس تہِ ملوث آسہِ، یُس تہِ ملوث آسہِ۔ لیکن مسلمانوں، ہمیں یاد رکھنا چاہیے، صرف سیدنا حسین رضی اللہ تعالیٰ عنہ ہی شہید نہیں ہوئے، بلکہ بہت کبار، صحابۃ الکبار رضوان اللہ علیہم اجمعین کو شہید کرایا گیا۔ ہم جانتے ہیں، ہم جانتے ہیں، لقب دیا گیا ہے سید الشہداء حمزہ رضی اللہ تعالیٰ عنہ کو۔ کیا اس کا ماتم ہم مناتے ہیں؟ تٔمۍ سُنٛد ماتم چھِ أسۍ مناوان؟ تٔمۍ سُنٛد دۄہ چھِ أسۍ مناوان؟ اچھا، علی رضی اللہ تعالیٰ عنہ شہید کیے گئے، حسن رضی اللہ تعالیٰ عنہ شہید کیے گئے، مسلمانوں، سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ شہید کیے گئے، مسلمانوں، تیسرے خلیفہ سیدنا عثمان غنی ذوالنورین رضی اللہ تعالیٰ عنہ شہید کیے گئے۔ ہم اس کا ماتم مناتے ہیں؟ ہم اس کی یاد میں کچھ شربت وربت وغیرہ پلاتے ہیں؟ تو گڑبڑ ہے، ہمیں سمجھنا چاہیے۔ اَسہِ چھُ سمجھُن، کینٛژھا دٔلیٖل چھِ، کینٛژھا دٔلیٖل چھِ۔ مُسلمانَس پَزِ پَرُن اَصٕل پٲٹھۍ، گہرٲیی سان، گہرٲیی سان پَزِ مُطالعہ کَرُن۔ کینٛژھا مسلہٕ چھُ۔ اما یہِ کیٛازِ سیدنا حسین رضی اللہ تعالیٰ عنہس مُتعلِق یہِ کیٛازِ أسۍ یہِ ماتم وغیرہ مناوان؟ سُنیَن منٛز تہِ کیٛازِ یہِ گوٚمُت یہِ اثر؟ اَتھ کیٛاہ وجہ؟ اَسہِ پَزِ زانُن۔ أسۍ چھِ زانان کہِ رسول اللہ صلی اللہ علیہ وسلم ہو فرمو کہِ حسین رضی اللہ تعالیٰ عنہ یِن شہید کرنہٕ، اور مسلمانو، چشمانِ مبارک گٔے تَمہِ ساتہٕ نرم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گژھِ ہانس نہ نرم، گژھِ ہانس نہ نرم۔ کیٛازِ؟ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم چھِ اَکہِ دۄہ اور حسین رضی اللہ تعالیٰ عنہ چھِ نبی رحمت صلی اللہ علیہ وسلم ہس پُشتے مبارک ہس پٮ۪ٹھ سوٲرۍ کران، سوٲرۍ چٮ۪وان۔ اللہ اکبر۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، کیٛاہ رٕژ سوٲرۍ چھِ۔ اللہ اکبر۔ مسلمانو، بات سمجھو، بات سنو۔ ہمارے آقا پیارے محمد صلی اللہ علیہ وسلم نے جواب دیا، اے عمر رضی اللہ تعالیٰ عنہ، یہ کہو کہ کتنا پیارا سوار ہے، سواری بھی عظیم ہے اور سوار بھی عظمت والا ہے۔ اللہ اکبر۔ یہ کہا ہمارے آقا پیارے محمد صلی اللہ علیہ وسلم۔ اتنی محبت تھی سیدنا حسین رضی اللہ تعالیٰ عنہ کی۔ ہمیں سمجھنا چاہیے، ہمیں سمجھنا چاہیے۔ اور یِہُنٛد اوس گۄڈٕنیتھٕے ووٚنمُت کہِ یِم یِن شہیٖد کرنہٕ۔ لیکن مسلمانو، شہادت آیہِ واریاہن ہٕنٛز اسلامس اندر۔ تیٚلہِ گژھِ انسان تِم تہِ یاد تھاوُن۔ لیکن دۄہ چھِنہٕ مناوٕنۍ، ماتم چھُنہٕ کرُن، خاص کانٛہہ پٔرٹِکیوٗلر دۄہ چھُنہٕ اَسہِ اختیار کرُن، ییٚمہِ دۄہ کرو ہُہ تہٕ ییٚمہِ دۄہ کرو یہِ۔ نہ، یہِ چھُنہٕ اسلام، یہِ چھُنہٕ اسلام کینٛہہ، یہِ چھِ بددیانتی، یہِ چھُنہٕ اسلام کینٛہہ۔ اور اتھ چھُنہٕ کٕہٕنۍ تہِ ثبوٗت اسلامس اندر، نہ قرآنس اندر، نہ حدیثس اندر۔ یہِ چھُ تواریٖخی واقعہ۔ یہِ چھُنہٕ قرآنس اندر کینٛہہ، نہ چھُ حدیثس اندر، یہِ چھُ تواریٖخی واقعہ۔ اور مسلمانو، أسۍ چھِ زانان تواریٖخس اندر چھُ واریاہ خلط ملط گوٚمُت، واریاہ زیادٕ۔ أسۍ چھِ پتہٕ أچھ ٹُوِتھ سورُے قبوٗل کران۔ کیٛازِ چھِ قبوٗل کران؟ اَسہِ چھُ اثر آسان غٲرن ہُنٛد، بٲطِل پرستن ہُنٛد۔ اَسہِ چھُ تِہُنٛدُے آسان اثر، تَمے چھِ أسۍ سورُے قبوٗل کران۔ نتہٕ پزِ اَسہِ سونٛچُن، اَسہِ پزِ گہرٲیی سان مُطالعہ کرُن، اَسہِ پزِ دۄنوَے پورشن وٕچھِنۍ، اَصٕل پٲٹھۍ مُطالعہ کرُن کہِ دٔلیٖل کیٛاہ چھِ گٔمٕژ۔ بہرحال، تہِ چھُنہٕ مےٚ وَنُن کینٛہہ، یہِ وَنیٛاو مےٚ منٛزَے کہِ أسۍ چھِ زانان، اَسہِ چھِ پتہ عظمت وٲلۍ کۭتیٛاہ ٲسۍ سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اور مسلمانو، بیٛاکھ اکھ چیٖز آمُت ضمنن ذہنس اندر۔ ییٚتٮ۪ن تہِ تُہۍ کٔرۍزیو مطالعہ، یا تۄہہِ آسہِ کوٚرمُت میانہِ کھۄتہٕ زیادٕ تہِ۔ تُہۍ وٕچھِو ییٚتٮ۪ن تہِ رسول اللہ صلی اللہ علیہ وسلم بیان کوٚر نا عموٗمی طور جنرلس منٛز بیان کٔر نا یِمن دۄن لۄکٹہِ جگرن ہٕنٛز فضیلت، تتٮ۪ن آو گۄڈٕنِچ فضیلت سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛز کرنہٕ۔ پتہٕ آیہِ کٔمۍ سٕنٛز؟ سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز کرنہٕ۔ ییٚتہِ چھِوا تُہۍ تذکرٕ بوزان سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛز؟ رافضن نِش چھُوا بوزان؟ جو ابو بکر رضی اللہ تعالیٰ عنہ کو گالی دے، جو سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ کو، جو صحابہ کو گالیاں دے، آپ ان کو مسلمان سمجھتے ہو؟ آپ نے کہاں سے لایا یہ دین؟ وہ کیسے مسلمان تھے؟ جن کی بنیاد پہ آپ مسلمان بنے ہو، میں مسلمان بنا ہوں، آپ انہی کی ایمان پہ شک کر رہے ہو؟ تو کتنی بیوقوفی کی بات ہے، یہ تو جہالت ہے۔ یِمو سۭتۍ أسۍ مُسلمان بٔنی، تِہنٛدسٕے ایٖمانَس منٛز چھےٚ شک۔ اَمہِ کھۄتہٕ ظُلُم کیٛاہ آسہِ؟ یاد گژھِ تھاوُن، یاد گژھِ تھاوُن۔ یُس صحابہن بُرٕ بَلہٕ وَنہِ نا، تِم ہیٚکن نہٕ ہرگِز تہِ مُسلمان ٲسِتھ، ہرگِز تہِ۔ انہ زندیق، یِم چھِ علماء اَسہِ فرماوان، تِم چھِ زندیق، زندیق، زندیق۔ آج بنتے ہیں امت کے خیر خواہ۔ ان کو دیکھو آپ، آج پلاتے ہیں شربت۔ نبی رحمت صلی اللہ علیہ وسلم کے فرمان مقدس کو پامال کرتے ہیں اور کہتے ہیں شربت پلاتے ہیں۔ نبی رحمت صلی اللہ علیہ وسلم کا فرمان ہے صحیح مسلم کے حوالے سے، فرمایا، فرمو نبی رحمت صلی اللہ علیہ وسلم، افضل الصیام بعد رمضان، فرمو رمضان پتہٕ یِم زن بہتریٖن روزٕ چھِ، سُہ چھُ محرم، 10 محرمُک روزٕ۔ ژٕ چھُکھ تَمہِ دۄہ شربت چٮ۪وان لُکن، ہُتہِ چھُکھ پانے دعویٰ کران۔ وٕچھ تضاد کیٛاہ چھُ، اَسہِ چھُنہٕ فِکرے تران۔ تضاد چھُ، اَکٮ۪ن چھِ دَپان ترٛٮ۪ن دۄہَن تھٲوُکھ ترٛیش بنٛد، وۄنۍ کیٛاہ گژھِ تیٚلہِ اَسہِ کَرٕنۍ؟ اَسہِ تہِ گژھِ نہٕ وۄنۍ تی تیٚلہِ کَرٕنۍ کم از کم۔ یہِ گٔیاو تیٚلہِ اَہَنٛدے کَتھِ غم مَناوُن، غم چھُنہٕ مَناوُن اِسلامَس منٛز کینٛہہ۔ اگر وۄنۍ أسۍ دَپو ترٛٮ۪ن دۄہَن تھٲوُکھ، حالانکہِ تِم چھِ بالکل من گھڑت، they are all fabricated narrations۔ تِم چھِ سارے فیبرِکیٹڈ۔ اور تِم چھِ ترٛٮ۪ن دۄہَن دَپان تھٲوُکھ ترٛیش بنٛد۔ تیٚلہِ کیٛازِ چھُکھ ژٕ اَمہِ دۄہ ترٛیش بٲگراوان؟ ژےٚ کۭژاہ جہالت چھے۔ اَمہِ دۄہ فرمایو رسول اللہ صلی اللہ علیہ وسلم روزٕ تھٲیزِ 10 محرم۔ ژٕ چھُکھ اَمہِ دۄہ حلوٕ بٲگراوان، شیٖرِنۍ تہٕ مِٹھٲے تہٕ کھٔزٕر بٲگراوان۔ ژٕ چھُکھ اٮ۪نجاے کران۔ واہ، کیا محبت ہے آپ کا۔ ژےٚ ٲسۍ نہٕ اَتھ محبتس سلام، اَتھ محبتس چھے ژےٚ سلام پننی جایہِ۔ لیکن یُس وۄنۍ سُنی تہِ گژھِ یِمو سۭتۍ مُتٲثر۔ ہاں، سُہ چھا سُنی؟ اہل سنت والجماعتس منٛز بنُن، روزُن چھُ یہِ عظمت رۄبِ کائنات سٕنٛدِ طرفہٕ۔ لیکن اَسہِ ییٚلہِ نہٕ سمجھی آیہِ، أسۍ چھِ غٲر فِکرِ ہٕنٛدۍ گژھان شِکار۔ مُسلمانو، وننُک مُدعا و مقصد چھُ، اگر أسۍ ونان چھِ حسین رضی اللہ تعالیٰ عنہ سۭتۍ چھُ اَسہِ حقیٖقی محبت اور آسُن گژھِ، تَمہِ بغٲر چھُنہٕ ایٖمانس کٕہٕنۍ شوٗب۔ اہل بیتن سۭتۍ محبت کرُن چھُ ایٖمانُک حصہٕ، اور تِمن سۭتۍ نفرت بغض تھاوُن چھُ نفاق۔ تِم چھِ مُنافِق، تِم چھِ کٲفِر، یِم تِمن سۭتۍ بغض نفرت تھاوَن۔ لیکن یاد گژھِ مُسلمانس تھاوُن، ژےٚ چھے یاد سیدنا عثمان غنی ذوالنورین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت چھے یاد؟ تِہنٛز شہادت تہِ تھٲیزِ یاد۔ تِمن ہے 40 دۄہن آو سورُے بنٛدٕے کرنہٕ۔ چھُ یہِ ثٲبت۔ سۄ چھے نہٕ پَیی سۄ تہِ چھےٚ شہادت زانٛہہ گٔمٕژ۔ پننِسٕے گرس منٛز ما کٔرِکھ تِم شہیٖد؟ بیٚیہِ واریاہ زیادٕ ظُلمہٕ زیادتی اندر۔ ییٚمہِ کِہرُک آب مٔلۍ ہیوٚت، یُس کِہُر مٔلۍ ہیوٚت مدیٖنہ منورہس اندر سیدنا عثمان رضی اللہ تعالیٰ عنہن، تَمے کِہرِچ ترٛیش تھٲو ہٮ۪س بنٛد۔ یہِ چھُے نہٕ ژےٚ یادٕے۔ سیدنا حسین رضی اللہ تعالیٰ عنہ سُنٛد چھُ یہِ من گھڑت یاد۔ ترٛٮ۪ن دۄہن تھٲوُکھ ترٛیش بنٛد، یہِ چھُنہٕ کُنے جایہِ۔ یہِ چھِ توٲریٖخی رِوایات، تِمن چھُنہٕ کانٛہہ حیثیتٕے دیٖنس منٛز۔ سُہ چھےٚ یاد۔ یہِ کَمیُک اثر چھُ؟ یہِ سوٗنٛچ زِ یہِ چھُ شیعن ہُنٛد اثر، رٲفضن ہُنٛد اثر۔ بہٕ چھُس نہٕ دَپان سٲری شیعہ چھِ غلط، بہٕ چھُس نہٕ تہِ وَنان، لیکن عموٗمی طور چھِ یِم غلط۔ مُسلمانو، یہِ ووٚن مےٚ تۄہہِ دوٚیِم چیٖز کہِ یُس زَن أسۍ لَبان چھِ کہِ عاشوٗرُک روزٕ یُس زَن چھُ، اگر تۄہہِ سورُے آسہِ خۄطبہٕ بوٗزمُت، تۄہہِ تَرِ فِکرِ بہٕ کوٚت ووتُس۔ دوٚیِم چیٖز نہٕ، عاشوٗرُک روزٕ چھُ، یہِ چھُ عظمت وول روزٕ۔ یہِ چھُ اَوٕ موٗجوٗب 10 محرم روزٕ یِوان تھاونہٕ، تِکیٛازِ اَمہِ دۄہ چھُ رۄبَن دیُتمُت سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس نجات فرعون سٕنٛدِ ظُلمہٕ نِش، اور فرعون چھُن غرقِ آب کوٚرمُت أمۍ سُنٛد فوج ہٮ۪تھ۔ یہِ فضیلت اَتھ۔ اور مُسلمانو، اَمہِ پتہٕ صحیح مسلم کہِ حوالہٕ، نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ ہجرت کٔر مدینۃ النبی صلی اللہ علیہ وسلم، اَتہِ وٕچھِکھ یِم یہوٗد، أسۍ چھِ سٲری زانان، اَتہِ وٕچھِکھ یہوٗد روزٕ تھاوان۔ فرمووُکھ کہِ یِم کیٛازِ روزٕ تھاوان وغیرہ، کوٚرُکھ انویسٹِگیٹ، یِمن ووٚنُکھ کہِ ہے، موسیٰ علیہ الصلوۃ والسلامس چھُ اَمہِ دۄہ دیُتمُت نجات رۄبن فرعون سٕنٛدِ ظُلمہٕ زیادتی نِش، اور اَمے موٗجوٗب چھُ شُکرانُک روزٕ تھاوان کُم؟ موسیٰ علیہ الصلوۃ والسلام۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، "فنحن احق و اولیٰ بموسیٰ منکم۔" فرمووُکھ تیٚلہِ أسۍ چھِ تُہنٛدِ کھۄتہٕ تیٚلہِ زیادٕ حق تھاوان موسیٰ علیہ الصلوۃ والسلام، أسۍ چھِ تِمن زیادٕ قریب، تِمن سۭتۍ چھُ اَسہِ زیادٕ تُہنٛدِ کھۄتہٕ تعلق۔ اور نبی رحمت صلی اللہ علیہ وسلم ہا تہِ تھوٚو اَمہِ دۄہ روزٕ۔ وۄنۍ کیٛاہ گژھِ 10 محرم أسۍ کَرٕنۍ؟ ہاں، روزٕ تھاوٕنۍ۔ تہٕ ؤنۍ تو یِمن شربت چاوَن والٮ۪ن، یِم کَتہِ چھِ؟ مُسلمانو، اَمہِ پتہٕ یُس زَن یہِ روزٕ دۄہ چھُ، ترٛیٚیِم فضیلت کہِ یہِ روزٕ دۄہ چھُ واریاہ زیادٕ عظمت وول روزٕ دۄہ، خاص کر 10 محرم، تِکیٛازِ صحیح مسلم کہِ حوالہٕ فرموو کہِ یِم ہسا چھِ دورِ فی الجاہلیہ یَتھ أسۍ وَنو وۄنۍ، تَتھ منٛز ہسا ٲسۍ نبی رحمت صلی اللہ علیہ وسلم تہِ یہِ روزٕ دۄہ تھاوان مکس منٛز، یاد تھٲیزیو۔ اور بیٚیہِ قریش تہِ ٲسۍ یہِ روزٕ دۄہ تھاوان فی الجاہلیہس اندر۔ لیکن ییٚلہِ مدیٖنس اندر گٔے، پتہٕ کوٚرُکھ معلوٗم تہٕ تَمہِ پتہٕ تہِ تھوٚوُکھ یہِ روزٕ دۄہ۔ لیکن ییٚلہِ پتہٕ فرضیتِ رمضان گوٚو نٲزِل، ییٚلہِ زن رمضانٕکۍ احکام وٲتۍ، یہِ چھُ وۄنۍ فرض روزٕ، تَمہِ ساتہٕ فرمووُکھ پتہٕ، وۄنۍ چھُ تۄہہِ پانس تام، کانٛہہ روزِ تہِ ٹھیٖک، نہ روزِ تہِ پرواے چھُنہٕ کینٛہہ۔ صحیح بخاری، کتاب الصوم، 2002 حدیث مبارک، اگر کٲنٛسہِ پرُن آسہِ۔ مُسلمانو، ژوٗرِم چیٖز، اگر یہِ روزٕ دۄہ أسۍ تھاوو، یہِ کِتھ پٲٹھۍ تھاوو أسۍ یہِ روزٕ دۄہ؟ اَتھ چھِ ترٛےٚ مراتب۔ گۄڈٕنیُک کہِ اکھ اِنسان تھٲوِ 10 محرم روزٕ دۄہ تہٕ یہِ چھُ عظمت وول دۄہ۔ بہٕ وَنہٕ تَتھ برونٛٹھ کُن کوٗتاہ ثواب چھُ اَتھ تہٕ کیٛاہ ثواب چھُ۔ دوٚیِم، نَتہٕ تھٲوِ اِنسان 9 تہٕ 10، یہِ چھُ اَمہِ کھۄتہٕ بہتر۔ اور ترٛیٚیِم چھُ علماء کرام فرمان، حجر ابن عسقلانی رحمۃ اللہ علیہ، امام شوکانی خاص کر رحمۃ اللہ علیہ، یِم چھِ فرمان ترٛیٚیِم مراتب چھُ، کانٛہہ تھٲوِ نٔیِم، دٔہِم تہٕ کٔہِم۔ یہِ چھُ زیادٕ افضل، یہِ چھُ زیادٕ اہم۔ یِم دۄہ گژھن روزدٲری ہٕنٛدۍ تھاوٕنۍ۔ لیکن مُسلمانو، یُس أسۍ بوزان چھِ اکھ روایت مسند احمدس اندر، سۄ چھِ ضعیف روایت کہِ 10 تہٕ 11 تھٲیِو سا۔ نہ، سۄ چھَنہٕ صحیح روایت کینٛہہ، تیٚلہِ گژھِ 10 یوت تھاوُن۔ نتہٕ گژھِ 9 تھاوُن، نتہٕ 10، نتہٕ گژھِ تھاوُن 9، 10 تہٕ 11۔ 10 تہٕ 11 یوت گژھِ نہٕ تھاوُن، نہ، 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 یہِ گژھِ الگ الگ تھاوُن۔ اگر تۄہہِ سمجھ آسہِ آمُت تہٕ یہِ چھُ اہم چیٖز۔ مُسلمانو، اَمہِ پتہٕ پوٗنٛژِم چیٖز چھُ یہِ کہِ عاشوٗرُک روزٕ یُس زن چھُ، اتھ مُتعلق فرموو صحیح مسلم، کتاب الصیام، حدیث نمبر 1118، راوی چھُ ابو قتادہ انصاری رضی اللہ تعالیٰ عنہ، فرموو رسول اللہ صلی اللہ علیہ وسلم ہا فرموو، یکفر السنة الماضیہ، امہِ روزٕ دۄہ بدلہٕ ہسا چھُ أکِس انسانس رۄبِ کائنات پٔتمہِ ؤریِکۍ گۄناہ معاف کران۔ یہِ چھُ اَکہِ ؤری کٮ۪ن گۄناہن ہُنٛد کفارٕ بنان، یُس 10 محرم عاشوٗرُک روزٕ تھایہِ۔ گوٚو، وۄنۍ آو اَسہِ سمجھ کہِ روزدٲری کۭژاہ اہم چھِ یَتھ دۄہَس منٛز۔ لیکن یہِ کرُن اوس تہِ کوٚر نہٕ اَسہِ کینٛہہ۔ اَسہِ رٔٹۍ بدل خرافات، بدل بدعات، یِمن نہٕ اسلامس سۭتۍ چھُ کانٛہہ دوٗر دوٗر تعلق تہِ کینٛہہ۔ وآخر